کٲشِر پٲٹھۍ دپان اتھ ناو تھوٚد تہٕ نستہِ گوٚد۔ اوے چھُ عالمی مالیٲتی ادارٕ IMFن نریندر مودی سُنٛد دُنیہٕچ ژوٗرِم معیشت تہٕ وشو گروٗ آسنُک دعویٰ بے نقاب کران ووٚنمُت کہِ بھارت چھُ دیوٲلِس کُن پکان۔ پننِس صدروار سالانہ رپورٹس اندر چھُ IMFن Bharat پستی ہٕنٛدِس C grades منٛز تھوومُت۔ ادارٕ کہِ طرفہٕ 2011 بحوالہٕ جٲری کرنہٕ آمتِس رپورٹس منٛز چھُ وننہٕ آمُت کہِ بھارتُک معاشی ڈیٹا چھُ انتہٲئی پرون تہٕ ناقص، ییٚمہِ سۭتۍ زن صاف تگان چھُ بوزُن کہِ زٲنِتھ مٲنِتھ چھُ دھوکہٕ دِنہٕ باپتھ بھارتی حکومت کہِ طرفہٕ یہِ گڑبڑ آمُت کرنہٕ۔ ییٚلہِ زن امہِ برونٛہہ تہِ اتھ جعل سٲزی پٮ۪ٹھ معیشت کٮ۪ن مٲہرن ہٕنٛدِ طرفہٕ بھارتی حکومتس پٮ۪ٹھ افسوس تہٕ تنقید چھِ آمٕژ سپدان، تِکیازِ حکومتٕکۍ یِم تکنیکی وٲردات چھِ معاشی ڈیٹُک جٲیزٕ نِنس منٛز تہِ رُکاوٹ تہٕ اڑچن پٲدٕ کران۔ بھارتکیو معاشی مبصرو چھُ IMF کِس اتھ رپورٹس پٮ۪ٹھ افسوس باوان ووٚنمُت کہِ نریندر مودی سٕنٛز حکومت چھِ وۄنۍ پننِس عوامس سۭتۍ عالمی ادارن تہِ لورِ پٮ۪ٹھ صرف تارنٕچ کوٗشش کران، یُس زن عالمی سطرس پٮ۪ٹھ بھارتس باپتھ باعث خجالت چھُ۔ تِہُنٛد ونُن چھُ کہِ جعلی اعداد و شمار تہٕ گرٛنٛز پھیُر کرُن چھُ مودی حکومتُک وٲردات روٗدمُت، ییٚمہِ کِنۍ زن IMF ہیوٗ عالمی ادارٕ تہِ بھارتس C grade دِوان چھُ۔ تاہم گژھِ یہِ ژیتس آسُن کہِ وشو گروٗ آسنٕچ دعویٰ دار مودی حکومت چھِ 60 کرور غریبن فی رٮ۪تہٕ 5 کلو راشن دِنس پٮ۪ٹھ تہِ مجبوٗر۔